السلام علیکم ویوٲرٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ بسم اللہ الرحمن الرحیم۔ أزِچ ریسِپی چھِ اَسہِ ایگ سنیک۔ تَمہِ خٲطرٕ نیوٗ اَسہِ اوٹ ییٚتٮ۪تھ، یہِ مَنٛڈو أسۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، اوٹ چھُ مَنٛڈُن اَصٕل پٲٹھۍ، یہِ گژھِ سافٹ گژھُن۔ اَتھ چھُ ترٛاوُن نُنہٕ چمچہٕ اوٚڑ تہِ سۭتۍ۔ اَتھ چھُ ترٛاوُن تیٖل تہِ سۭتۍ، دارا تیٖل۔ تیٖل چھُ اَتھ ترٛاوُن سٮ۪ٹھَے پَہنَس۔ تھاوو أسۍ یہِ کَوَر کٔرِتھ، تھاوُن 10 مِنَٹ ریسٹَس۔ 10 مِنَٹ گٔے، اَتھ بَناوو أسۍ پیر۔ کَرو أسۍ اَمہِ خٲطرٕ ژوٚٹ تیار۔ أکِس ایگ سنیکَس چھِ لَگان زٕ پیر، دۄن ژۄچَن پٮ۪ٹھ چھُ گژھان سُہ تیار۔ ہیٚکِو وٕچھِتھ، اَتھ کِتھ پٲٹھۍ بَنایہِ اَسہِ ژۄچہِ۔ ییٖژاہ بٔڑ چھِ یہِ بَناوٕنۍ۔ یورٕ کِنۍ نیوٗ اَسہِ یِم بانہٕ، لۄکٕٹۍ ٹوٗرۍ زٕ، اَتھ منٛز ترٛاوو أسۍ یہِ ژوٚٹ۔ ترٛاووس یہِ ٹھوٗل پھٕٹرٲوِتھ منٛز۔ بیٚیہِ ترٛاوو أسۍ اَتھ یہِ پٔنیٖر منٛز۔ بیٚیہِ ترٛاووس مٹر۔ بیٚیہِ ترٛاووس یِم گَنٛڈٕ تہِ۔ مرژٕوانٛگن چمچہٕ اوٚڑ۔ تُہۍ ہیٚکِو نہٕ ترٛٲوِتھ تہِ نہٕ کِہیٖنۍ تہٕ اَسہِ ترٛوو۔ بیٚیہِ چھُس نوٗن پیوٗنٛت ترٛاوُن۔ ترٛاوٕنۍ چھِ اَتھ بیٛاکھ ژوٚٹ پٮ۪ٹھ۔ یہِ چھُ دیُن اَتھ تھوڑا پرٛٮ۪س ہیوٗ۔ یہِ گژھِ ژوٚٹ چِپکٕنۍ تہِ تہٕ بیٚیہِ گژھِ یہِ پَتہٕ أنٛدۍ أنٛدۍ چھِ یہِ پَتہٕ پٮ۪وان نٮ۪بَر کَڑٕنۍ أڑ ہَنا ژَٹٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، ژٔٹ یہِ۔ یِتھَے پٲٹھۍ بَناوو أسۍ بیٛاکھ تہِ۔ اَتھ تہِ دِمو أسۍ یِتھَے کٔنۍ پرٛٮ۪س۔ تُہۍ ہیٚکِو وٕچھِتھ، یِتھ کٔنۍ أسۍ بَناوان۔ یورٕ کِنۍ نیوٗ اَسہِ تیٖل، یہِ ترٛوو اَسہِ تیٖلَس منٛز۔ چھُ آستہٕ آستہٕ کَڑُن اَمہِ منٛز۔ وۄنۍ کَرہوکھ أسۍ یِم فرٛاے۔ بسم اللہ۔ دِموس پھیُر، تُہۍ ہیٚکِو وٕچھِتھ یہِ کیُتھ گوٚو۔ ترٛوو اَسہِ بیٛاکھ اَتھ منٛز یِتھَے کٔنَس۔ کَرُن أسۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ یہِ کیُتھ گوٚو۔ یہِ گوٚو فرٛاے، یہِ چھُ کَرُن تھوڑا اَمہِ نِش گولڈَن گژھِ یہِ گژھُن، گولڈَن برٛاوُن۔ یہِ گژھِ منٛزٕ تہِ یُن تیار۔ سون سنیک گوٚو تیار۔ کَڑو أسۍ ایگ سنیک نٮ۪بر۔ ایگ سنیک کَس کَس چھُ پسنٛد، سُہ لیکھزیو کومٮ۪نٛٹ باکسَس منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ایگ سنیک گٔے تیار، یِم چھِ ریڈی۔ یِم کَرہوکھ أسۍ وۄنۍ کَٹ۔ تُہۍ ہیٚکِو وٕچھِتھ یِم کِتھۍ چھِ گٔمٕتۍ۔ یہ دیکھو ہمارے ایگ سنیک تیار ہے۔ واو۔ تُہۍ ہیٚکِو وٕچھِتھ یِم کِتھۍ گٔے۔ یِمَن تھوٚو اَسہِ یورٕ کِنۍ زامُت دۄد تہِ سۭتۍ۔ تُہۍ ہیٚکِو کانٛہہ تہِ چٹنی یِمَن سۭتۍ کھٮ۪تھ۔ سٲنۍ ایگ سنیک چھِ ریڈی۔ اگر تۄہہِ سٲنۍ ایگ سنیک پسنٛد آسنو آمٕتۍ، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔ وٕچھِو یِم کِتھ کرٛسپی چھِ گٔمٕتۍ۔ Like, share, subscribe.